IUPAC nomenclature of organic compounds۔ زن آرگینِک کمپاؤنڈز چھِ آسان، ییٚمہِ ساتہٕ تہِ أسۍ یِمن نیمِنگ کران چھِ، چوٗنٛکہِ پرٛٮ۪تھ کُنہِ آرگینِک کمپاؤنڈس چھِ کامن نیم آسان اینڈ IUPAC نیم آسان۔ چوٗنٛکہِ تۄہہِ چھِ پَے، IUPAC مطلب گوٚو International Union of Pure and Applied Chemistry۔ ییٚمہِ ساتہٕ أسۍ کُنہِ تہِ آرگینِک کمپاؤنڈس ناو چھِ دِوان، نیمِنگ چھِ دِوان، اَمہِ خٲطرٕ چھِ أسۍ ترٛےٚ ہیڈنگس استعمال کران۔ اکھ چھُ پرٛفِکس یِوان، بیٛاکھ چھُ وٲڈ روٗٹ یِوان تہٕ بیٛاکھ چھُ سُفِکس یِوان۔ یُس زن پرٛفِکس چھُ آسان، پرٛفِکسس منٛز تہِ چھُ یِوان پتہٕ primary prefix and secondary prefix۔ چوٗنٛکہِ یُس زن أسۍ وٕچھان چھِ یہِ 1 اینڈ 2، اتھ پٮ۪ٹھ کَنۍ چھِ یہِ ڈگری لیکھِتھ۔ یہِ 1 چھِ انڈِکیٹ کیمسٹری منٛز کران پرٛایمری اینڈ 2 چھِ انڈِکیٹ کران سیکنڈری۔ یُس زن یہِ پرٛایمری پرٛفِکس چھُ آسان، اتھ پرٛایمری پرٛفِکس چھِ استعمال کران یِم زن سایکلِک کمپاؤنڈز چھِ آسان۔ اگر أسۍ کُنہِ تہِ سایکلِک کمپاؤنڈس IUPAC naming آسہِ کران، تَمہِ ساتہٕ چھِ أسۍ یہِ پرٛایمری پرٛفِکس استعمال کران۔ یُس زن سیکنڈری پرٛفِکس چھُ آسان، سیکنڈری پرٛفِکس منٛز چھِ أسۍ استعمال کران یُس زن برانچڈ چین آسہِ، سبسٹِچُونٹس آسن، میٖنز کہِ اگر کانٛہہ کاربن چین چھِ، اتھ کاربن چین منٛز یِم زن نمبر آف کاربن اٹامز پانہٕ ؤنۍ اٹیچڈ چھِ، یِم چھِنہٕ سٹریٹ لاینہِ منٛز کینٛہہ تہِ، تَتھ چھِ وَنان برانچڈ چین۔ یُس زن کاربن چین چھِ آسان، اتھ کاربن چین منٛز چھِ أسۍ کُنہِ ساتہٕ سبسٹِچُونٹ استعمال کران۔ میٖنز اتھ کاربن چین منٛز چھِ، فار ایگزامپل، أسۍ وٕچھان کہِ اگر اَسہِ نِش ترٛےٚ کاربن چھِ، یہِ کاربن چین اکھ چھِ، اتھ کاربن چین منٛز چھِ أسۍ ہیٚرٕ یا بۄنہٕ استعمال کوٚرمُت کانٛہہ کلوریٖن چھُ کوٚرمُت، برومیٖن چھُ کوٚرمُت، آیوڈیٖن چھُ کوٚرمُت، ایسٹِلیٖن چھُ استعمال کوٚرمُت۔ یہِ یِم زن أسۍ پٮ۪ٹھ کَنۍ استعمال کرو یا باٹمس تل استعمال کران چھِ أسۍ، یِمن چھِ أسۍ سبسٹِچُونٹس وَنان۔ اَمہِ پَتہٕ چھُ دوٚیِم حصہٕ یَتھ منٛز یِوان وٲڈ روٗٹ۔ یُس زَن یہِ وٲڈ روٗٹ چھُ آسان، یہِ وٲڈ روٗٹ چھُ اِنڈِکیٹ کَران کہِ یُس زَن اَکھ چین چھِ آسان، اَتھ چین منٛز یِم زَن کاربنز چھِ آسان، number of carbon atoms، number of carbon atoms، کہِ أکِس چین منٛز کۭتیٛاہ کاربن اٹامز چھِ۔ اَتھ منٛز اَکھ کاربن اٹم چھا، اَتھ منٛز زٕ کاربن اٹم چھا، اَتھ منٛز ژور کاربن اٹم چھا، کۭتیٛاہ چھِ پانہٕ ؤنۍ لِنکڈ أکِس چین منٛز۔ چوٗنٛکہِ اگر اکھ کاربن اٹم چھُ اتھ منٛز اٹیچ، تیٚلہِ چھِ أسۍ وَنان یہِ ہسا گوٚو أکِس گوٚو میتھ۔ دوٚیمِس چھِ أسۍ وَنان اگر زٕ کاربن آسن، یِمن چھِ أسۍ ایتھ وَنان۔ ترٛےٚ آسن، اَتھ چھِ وَنان پروپ۔ ژور آسن، اَتھ چھِ بیوٗٹ وَنان۔ پانٛژھ آسن، اَتھ چھِ وَنان پینٹ۔ تہٕ شےٚ آسن، اَتھ چھِ وَنان ہیکس۔ یِتھَے کٔنۍ یعنی کہِ أکِس کاربن چین منٛز کۭتیٛاہ کاربن اٹمز اٹیچ آسن، سُہ چھُ اِنڈِکیٹ کران کہِ یہِ ہسا گوٚو وٲڈ روٗٹ۔ اَمہِ پَتہٕ چھِ أتھۍ منٛز یِوان سُفِکس۔ سُفِکس تہِ چھُ آسان primary suffix and secondary suffix۔ یُس زَن پرٛایمری سُفِکس چھُ آسان، پرٛایمری سُفِکس چھُ اِنڈِکیٹ کران یُس زَن یہِ کاربن چین چھُ، اَتھ کاربن چین منٛز یِم زَن پانہٕ ؤنۍ کاربن اٹمز اٹیچڈ چھِ، یِمن کاربن اٹمن درمیان کُس بانڈ چھُ، یِمن درمیان چھا سنگل بانڈ چھا، ڈبل بانڈ چھا یا ٹرپل بانڈ چھا، یہِ چھُ اِنڈِکیٹ کران پرٛایمری سُفِکس۔ چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ سُفِکس استعمال کران چھِ کُنہِ تہِ آرگینِک کمپاؤنڈس منٛز، أسۍ چھِ وٕچھان کہِ یَتھ تہِ آرگینِک کمپاؤنڈس أسۍ نیمِنگ کرو، اَتھ لاسٹس ییٚمہِ ساتہٕ أسۍ ایڈ چھِ کران أسۍ، that we call as suffix۔ گوٚو پرٛایمری سُفِکسس منٛز چھِ وٕچھان أسۍ کہِ یُس زَن یہِ کاربن چین چھِ آسان، اَتھ کاربن چین منٛز کُس بانڈ چھُ، کاربن اٹمن درمیان کُس بانڈ چھُ، سنگل بانڈ چھا، ڈبل بانڈ چھا، ٹرپل بانڈ چھا۔ اگر سنگل بانڈ آسہِ، تِمن چھِ أسۍ الکینز وَنان، ڈبل بانڈ آسہِ، تِمن الکینز وَنان، اینڈ ٹرپل بانڈ آسہِ، تِمن چھِ الکاینز وَنان۔ اَمہِ پَتہٕ یُس زَن سیکنڈری سُفِکس چھُ آسان، سیکنڈری سُفِکسس منٛز چھِ أسۍ استعمال کران فنکشنل گروپ، کہِ یُس زَن یہِ کاربن چین چھِ، اَتھ کاربن چین منٛز کُس فنکشنل گروپ چھُ۔ اَتھ کاربن چین منٛز کُس فنکشنل گروپ چھُ؟ اَتھ منٛز چھا الکوہلک گروپ چھا، ایلڈِہایڈک گروپ چھا، کارباکسِلک گروپ چھا، کُس فنکشنل گروپ چھُ اٹیچ اَتھ کاربن چین منٛز، سُہ چھُ اِنڈِکیٹ کران سیکنڈری سُفِکس۔ گوٚو، أسۍ چھِ وٕچھان کہِ ییٚمہِ ساتہٕ أسۍ IUPAC نامنکلیچر کران چھِ، گوٚو، أسۍ چھِ استعمال کران پرٛفِکس چھِ کران، وٲڈ روٗٹ چھِ استعمال کران، سُفِکس چھِ استعمال کران۔ پرٛفِکسس منٛز چھِ کران أسۍ primary prefix and secondary prefix استعمال۔ وٲڈ روٗٹس منٛز چھِ وٕچھان أسۍ کہِ یُس زَن کاربن چین چھِ، اَتھ کاربن چین منٛز کۭتیٛاہ نمبر آف اٹمز چھِ پانہٕ ؤنۍ اٹیچڈ۔ اینڈ اَمہِ پَتہٕ سُفِکسس منٛز چھِ وٕچھان أسۍ primary suffix and secondary suffix۔ Primary سُفِکسس منٛز وٕچھان چھِ أسۍ کہِ یُس زَن یہِ چین چھِ، کاربن چین چھِ، اَتھ منٛز یِم کاربن اٹمز چھِ پانہٕ ؤنۍ اٹیچڈ، یِمن درمیان کُس بانڈ چھُ، سنگل بانڈ چھا، ڈبل بانڈ چھا یا ٹرپل بانڈ چھا۔ تہٕ سیکنڈری سُفِکسس منٛز چھِ وٕچھان أسۍ کہِ یُس زَن یہِ کاربن چین چھِ، اَتھ کاربن چین منٛز کُس فنکشنل گروپ چھُ آمُت اٹیچ کرنہٕ، سُہ چھِ أسۍ اَتھ منٛز وٕچھان۔ اگر أسۍ ایگزامپل کنسِڈر ییٚتٮ۪تھ کرو، for example, CH3 single bond, CH2 single bond, CH2 single bond, CH2 single bond, OH۔ یہِ چھِ اکھ چین اکھ۔ اَتھ چین منٛز کیٛاہ وٕچھو أسۍ؟ اَتھ منٛز وٕچھو أسۍ پرٛفِکس تہِ کیٛاہ چھُ، سُفِکس تہِ کیٛاہ چھُ، اینڈ وٲڈ روٗٹ تہِ کیٛاہ چھُ۔ وٲڈ روٗٹ چھُ وٕچھان أسۍ کہِ یُس زَن یہِ چین چھِ آسان، اَتھ چین منٛز کۭتیٛاہ کاربن چھِ۔ چوٗنٛکہِ اگر أسۍ یَتھ کُن نظر دِمو، یَتھ کاربن چین منٛز چھِ یِوان اکھ، زٕ، ترٛےٚ تہٕ ژور کاربن چھِ اَتھ منٛز یِوان۔ گوٚو، یِم زَن یہِ ژور کاربن چھِ اَتھ منٛز یِوان، یہِ چھِ اِنڈِکیٹ کران، یہِ ہسا گوٚو وٲڈ روٗٹ، یعنی کہِ کٔژ کاربن چھِ۔ اَمہِ پَتہٕ اگر پرٛفِکٕس وٕچھو، پرٛفِکسَس منٛزٕے چھِ وٕچھان أسۍ کہِ یعنی کہِ ژور کاربن چھِ، ژور کاربنن کیٛاہ چھِ وَنان أسۍ؟ یِمن چھِ أسۍ بیوٗٹ وَنان۔ اینڈ اَمہِ پَتہٕ چھُ وٕچھُن اَسہِ کہِ یَتھ منٛز یُس زَن سُفِکٕس، سیکنڈری سُفِکٕس چھُ یِوان، کُس فنکشنل گروپ چھُ اٹیچ؟ چوٗنٛکہِ یَتھ منٛز فرسٹ آف آل وٕچھان أسۍ وٲڈ روٗٹس منٛز ژور کاربن چھِ۔ اَمہِ پَتہٕ اگر وٕچھو أسۍ یُس زَن سُفِکٕس چھُ، پرٛایمری سُفِکٕس یُس زَن چھُ، پرٛایمری سُفِکٕس وٕچھان چھِ أسۍ اَتھ منٛز کُس یُس زَن کاربن چین چھِ، کاربن چین درمیان کُس بانڈ چھُ، چوٗنٛکہِ ییٚتہِ چھِ کاربن چین درمیان سنگل بانڈ یِوان۔ گوٚو الکینن ہُنٛد چھُ یہِ۔ تہٕ اَمہِ پَتہٕ چھُ وٕچھان أسۍ یُس زَن سیکنڈری سُفِکٕس چھُ آسان، سیکنڈری سُفِکٕس وٕچھان کُس فنکشنل گروپ چھُ اٹیچ، چوٗنٛکہِ ییٚتہِ چھُ OH فنکشنل گروپ اٹیچ۔ اَمہِ پَتہٕ ییٚمہِ ساتہٕ تہِ أسۍ IUPAC نامنکلیچر چھِ دِوان چھِ، ییٚمہِ ساتہٕ تہِ أسۍ کُنہِ آرگینِک کمپاؤنڈس نیمنگ دِوان چھِ، ناو چھِ کران، اَسہِ چھِ نمبرنگ تَمہِ طرفہٕ سٹارٹ کرٕنۍ ییٚمہِ طرفہٕ فنکشنل گروپ نزدیٖک آسہِ۔ چوٗنٛکہِ ییٚتہِ چھِ وٕچھان أسۍ فنکشنل گروپ چھُ دٔچھنہِ طرفہٕ یِوان۔ ییٚتہِ چھُ فنکشنل گروپ OH گروپ یِوان، یعنی کہِ أسۍ وٕچھو اگر أسۍ ییٚمہِ طرفہٕ نمبرنگ سٹارٹ کرو، دٔچھنہِ طرفہٕ نمبرنگ سٹارٹ کرو، 1، 2، 3 اینڈ 4، یُس زَن فنکشنل گروپ چھُ، سُہ چھُ یِوان گۄڈٕنِکِس نمبرس پٮ۪ٹھ۔ اگر أسۍ کھوورِ طرفہٕ سٹارٹ کرو، اَتہِ چھُ یِوان 1، 2، 3 اینڈ 4۔ اَتہِ چھُ ژوٗرمِس نمبرس پٮ۪ٹھ فنکشنل گروپ یِوان، کیونکہ IUPAC نامنکلیچر روٗل چھُ، اَسہِ چھِ نمبرنگ تَمہِ طرفہٕ سٹارٹ کرٕنۍ ییٚمہِ طرفہٕ فنکشنل گروپ نزدیٖک آسہِ۔ چوٗنٛکہِ ییٚتہِ چھُ فنکشنل گروپ وۄنۍ نزدیٖک یِوان وَنَس پٮ۪ٹھ۔ چوٗنٛکہِ فرسٹ آف آل وٕچھو أسۍ، یعنی کہِ یَتھ منٛز وٲڈ روٗٹ وٕچھو، پرٛفِکٕس وٕچھو اینڈ سُفِکٕس وٕچھو۔ گوٚو ییٚتہِ چھِ ژور، یعنی کہِ وٲڈ روٗٹ ییٚمہِ ساتہٕ وٕچھو أسۍ، ییٚتہِ چھِ یِوان ژور کاربن، ژورن کاربن چھِ أسۍ وَنان بیوٗٹ۔ اَمہِ پَتہٕ وٕچھو أسۍ، چوٗنٛکہِ بیوٗٹ ییٚمہِ ساتہٕ أسۍ وٕچھو، یَتھ منٛز چھُ یِوان صرف سنگل بانڈ، الکینن منٛز چھُ یِوان بیوٗٹ۔ اینڈ آلسو اَمہِ پَتہٕ وٕچھو أسۍ، یُس زَن یہِ چین چھِ، اَتھ چینہِ منٛز یُس زَن سیکنڈری سُفِکٕس کُس فنکشنل گروپ چھُ، یَتھ منٛز چھُ OH فنکشنل گروپ یِوان۔ یعنی کہِ فنکشنل گروپ چھُ یِوان وَنَس پٮ۪ٹھ، گوٚو بیوٗٹ 1 آل۔ یُس زَن یہِ آل چھُ یِوان، یہِ آل چھُ اِنڈِکیٹ کران، یُس زَن الکوہولز چھِ آسان، ALCHOL، یِمن چھُ لاسٹَس یِوان OL، آل۔ یعنی کہِ سُفِکٕس لاسٹَس یِوان، سُفِکٕس یِوان لاسٹَس یِوان آل۔ گوٚو یہِ چھُ اِنڈِکیٹ کران، this is but-1-ol۔ یعنی کہِ یَتھ کمپاؤنڈس اگر أسۍ نیمنگ کرو، ناو دِمہوس، یہِ گوٚو بیوٗٹ 1 آل۔ یا سیوٚدُے، یعنی کہِ اگر أسۍ 1 تہِ اِنڈِکیٹ کرو، اگر نہٕ یَتھ منٛز أسۍ 1 تہِ لیکھو، تیٚلہِ لیکھو أسۍ بیوٗٹنال، BUTNOL، بیوٗٹنال، سِمپلس منٛز۔ چوٗنٛکہِ اگر 1 نمبرنگ پٮ۪ٹھ کُنہِ ساتہٕ تہِ فنکشنل گروپ اٹیچ آسہِ، 1 چھِنہٕ أسۍ تَمہِ ساتہٕ استعمال کران کینٛہہ، أسۍ چھِ سِمپلی تۄہہِ نیمنگ دِوان، 1 چھِنہٕ أسۍ کنسِڈر کران کینٛہہ۔ اگر 1 تہِ لیکھو، سُہ چھُ صحیح۔ اَمہِ پَتہٕ اگر أسۍ بیٚیہِ تہِ کانٛہہ ایگزامپل کنسِڈر کرو، فار ایگزامپل أسۍ نِمو ییٚتھس وۄنۍ CH3 single bond CH single bond CH2 single bond OH۔ اَمہِ پَتہٕ وٕچھو أسۍ، ییٚتھس کرو أسۍ اکھ گروپ اکھ اٹیچ، میتھائل گروپ، CH4 کرو، CH3 کرو أسۍ اٹیچ، میتھائل گروپ۔ یُس زَن ییٚتھس یہِ میتھائل گروپ اٹیچ کوٚر، یہِ گوٚو سبسٹیوٗنٹ۔ اینڈ آلسو یَتھ منٛز کوٚر اَسہِ فنکشنل گروپ تہِ اٹیچ، that is OH۔ گوٚو گۄڈٕنیتھ چھِ اَسہِ وٕچھُن کہِ یُس زَن یہِ چین چھِ، ییٚمہِ ساتہٕ أسۍ چین سِلیکٹ کرو، اَتھ چین منٛز longest chain select, longest chain منٛز چھِ أسۍ فنکشنل گروپ تہِ اِنکلوٗڈ کرُن، مگر یِم سبسٹیوٗنٹس آسن، تِم چھِنہٕ اِنکلوٗڈ کرٕنۍ کینٛہہ تہِ۔ ییٚلہِ أسۍ نمبرنگ سٹارٹ کرو، چوٗنٛکہِ نمبرنگ کرو أسۍ تَمہِ طرفہٕ سٹارٹ، ییٚمہِ طرفہٕ فنکشنل گروپ نزدیٖک آسہِ۔ اگر أسۍ ییٚمہِ طرفہٕ وٕچھو، أسۍ ییٚمہِ طرفہٕ چھُ وٕچھان أسۍ، یعنی کہِ 1، 2 اینڈ 3۔ گوٚو ییٚتہِ چھُ یِوان فنکشنل گروپ یُس زَن چھُ یِوان، سُہ چھُ یِوان وَنَس پٮ۪ٹھ۔ اگر ییٚمہِ طرفہٕ سٹارٹ کرو، 1، 2 اینڈ 3، ییٚتہِ یی فنکشنل گروپ ترٛیٚیمِس پٮ۪ٹھ۔ گوٚو اَسہِ چھُ تیٚلہِ یعنی کہِ نمبرنگ سٹارٹ کرٕنۍ from right toward the left۔ Numbering start کرٕنۍ، اَتہِ وٕچھو أسۍ یعنی کہِ گۄڈٕنِکِس نمبرس پٮ۪ٹھ چھُ یِوان فنکشنل گروپ OH۔ اَمہِ پَتہٕ ییٚمہِ ساتہٕ أسۍ یَتھ کمپاؤنڈس نیمنگ کران چھِ، چوٗنٛکہِ یَتھ منٛز چھُ وۄنۍ وٕنکیٚس یِوان اکھ سبسٹیوٗنٹ تہِ۔ سُہ سبسٹیوٗنٹ کُس چھُ؟ ییٚمہِ ساتہٕ تہِ أسۍ یِتھِس کمپاؤنڈس، یِتھِس آرگینِک کمپاؤنڈس نیمنگ آسہِ کرٕنۍ، گۄڈٕ چھِ أسۍ سبسٹیوٗنٹ تُلُن۔ وٕچھُن چھُ یُس زَن یہِ سبسٹیوٗنٹ چھُ، یہِ کَتھ نمبرنگ پٮ۪ٹھ چھُ؟ ییٚتہِ چھُ سبسٹیوٗنٹ دوٚیمہِ نمبرنگ پٮ۪ٹھ۔ چوٗنٛکہِ یُس زَن یہِ سبسٹیوٗنٹ چھُ، یہِ سبسٹیوٗنٹ چھُ میتھائل۔ أسۍ لیکھو تیٚلہِ 2 میتھائل۔ 2 methyl substituent, that is secondary، یُس زَن سیکنڈری پرِفِکس چھُ یِوان فرسٹ، 2 میتھائل۔ اَمہِ پَتہٕ